Because Malaj Misha duty? Malaj Misha duty? They want to put a dress like that and gloves on. اسی مهر مقبول شیخ جناب از جناب مالا بیمار شو کم از کم پرسه بیمار یا کانس چی کانس ڈسپنسری کان کسشن کان این کان ارجمنٹیشن اسی یہ خاص گپن گان دی کتھا پان وچھ تے موکس پڑیا جی اگر کانس یہ کانس فیسلٹی ائی سی تم سے ایم کان آرام وے ائی سی تو تو مت می تو تو غلط ونا تو پان موکس پوچھ اشن جی بالکل کان زاسی بار بار شکایت ا جناب چھ ارج چھ ماگم شاخ یہ چھ ماگم شاخ یہ درج کم از کم بیڈ 4 5 میڈیکل اشن مطلب کم از کم نرس کان ایت زنت ا جناب چھ کان چیز یہ دون دون پون سور ایک پون سور چھ یہ کان ار سزن 15 ایم کو فوائد واتا سی تو وچھ موکس پر پان سون ون تھوتی ائی جی تو وچھ موکس پوچھ پان حالت کیا چھ اخ پیوت اخ راشن امک فوائد اس ایک پونس ربی چھات پونس اشن اخ پونس امک فوائد چیک چیک فوائد اس یت من مکر انسان ختم گس انسان مکر مر انسان کیشتری گن گور از کم کم ڈسپرسین اس مدو اشن گس اسن نرس گس اسن بیڈ تور گس اتن بیمار چھ کان چیز کین چھ اشن امک فیس کو کان فیسلٹی چھ نیت گوبن گاون شرف اسن کان شرف گوبن گاون کو باتر چھ تو وچھ جناب تچھ پان مسلمان بو اس بو تو وچھ پان موکس پٹ حالات کیشن مجید واریاہ اخس گھس بلڈنگ ہز گو خان کھت بتر بیس گھس آن ملزم باہ پار اکن ملزم یہ تنخواہ اہن واریاہ اچھے بایس کچھ دود یہ چھ کھانا یہ چھ نکان وجہ یہ کمزوری پان تہ یت ونکس بس یہ بلڈنگ اس نو بن سٹاپس ٹھیک کر اپیل اخس یہ بلڈنگ اس بن نو بیس گھس یت آن باہ پار ڈاکٹر صاحب تو اس مشکلات واریا پیش تو ام موجب گزر اس کہ یہ اندور گھن یہ تھی گھن اہن آ پہ کچھ وقت کرائے تک تو تم موجب یہ گزرش اس کہ ڈاکٹر غریب انسان سہ وتہ یتت یہ یتھ کھانا